بسم اللہ الرحمن الرحیم۔ آز 26 جُلائی، آز چھِ آتھوار تہِ۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام۔ اَسہِ چھُ وٕنکیٚنَس کلاس 8تھ، سبجکٹ چھُ کشمیٖری۔ تُہۍ کھُلٲیتو پنٕنۍ کٲشِر کِتاب، اَتھ چھُ پیج نمبر 26۔ اَتھ پٮ۪ٹھ چھِ اَسہِ آز یُس سون سبق چھُ، سُہ چھُ "اَن پوش تیٚلہِ ییٚلہِ وَن پوش"۔ اَن گوٚو خُراک، کھٮ۪ن، یہِ کینٛژھا أسۍ کھٮ۪وان چھِ، اَتھ چھِ أسۍ اَن وَنان۔ دَپان، اَن ہسا پوشہِ تیٚلہِ، ییٚلہِ وَن پوش۔ وَن چھِ أسۍ وَنان جنگلَن۔ یِم تہِ سٲنۍ جنگل چھِ، ییٚلہِ جنگل آسَن آباد، تیٚلہِ آسہِ سون کھٮ۪ن خُراک تہِ آباد۔ تۄہہِ آسیو وٕچھمُت، بوٗزمُت تہِ، یہِ چھِ دوٚپ حضرت شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ سُنٛد۔ تٔمی چھُ یہِ فرمومُت تَمہِ وقتہٕ۔ آز گٔژھۍتو تُہۍ پَتھ کُن 700، 800 ؤری پَتھ، ییٚمہِ وقتہٕ تِم موجوٗد ٲسۍ، حضرت شیخ حمزہ، شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ، تِمو چھُ تَمہِ وقتہٕ ووٚنمُت یہِ، "اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔" اَن چھُ اَسہِ تھاوُن یاد، اَن ہسا گوٚو کھٮ۪ن۔ یُس یہِ اَن چھُ، یہِ ہسا گوٚو کھٮ۪ن یا خُراک ؤنۍتوس، خُراک۔ یِتھَے پٲٹھۍ چھِ اَتھ منٛز وَن، وَن گٔے جنگل۔ تَوَے چھِ بہٕ، یِم تہِ فارٮسٹ ڈِپارٹمنٹَن ہٕنٛدۍ بورڈ ٲسِو تُہۍ وٕچھان وَتو پٮ۪ٹھ، جنگلَن نزدیٖک، یِمَن کیٛاہ وَنان، نرسٔرِیَن، تِمَن بورڈَن پٮ۪ٹھ چھِ ضروٗر آسان یہِ اَکھ دوٚپ لیکھِتھ، حضرت شیخ نوٗر الدیٖن ولی رحمتہ اللہ سُنٛد، "اَن پوش تیٚلہِ ییٚلہِ وَن پوش"۔ یعنی اَمیُک ٹایٹل چھِ ییٚمہِ لیسنہِ ہُنٛد یِہوٚے۔ بۄنہٕ کَنہِ چھِ اَتھ کینٛہہ، یعنی پیج نمبر 26 کھوٗلِو تُہۍ کِتاب، اَتھ چھِ یِم لفظ پانٛژھ ٲٹھ دِتھ۔ گۄڈٕنیتھٕے چھِ اَن دِتھ۔ اَن کیٛاہ گوٚو؟ کھٮ۪ن۔ تَمہِ پَتہٕ لیکھِ دوٚپ۔ یہِ چھُ دوٚپ، د و پ۔ دوٚپ چھِ أسۍ وَنان، یِتھ پٲٹھۍ أسۍ وَنان کٲنٛسہِ ہٕنٛز سییِنٛگ۔ یہِ کٔمۍ چھُ ووٚنمُت؟ یہِ دوٚپ کَس سُنٛد چھُ؟ ہے، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، یہِ کَس سُنٛد دوٚپ چھُ؟ یہِ چھُ شیخ نوٗر الدیٖن ولی سُنٛد دوٚپ۔ پاتھُل، وَنان مٲدٲنی، اَتھ چھِ وَنان پاتھُل۔ پٔتِلۍ دار، پٔتِلۍ، پٕلین۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ زالُن، زیُن وغیرہ یہِ أسۍ زالان چھِ، جنگلہٕ چھِ أسۍ زالُن اَنان، زیُن اَنان۔ مٲزیوٗل، مٲزیوٗل چھِ کَتھ وَنان؟ فصل، گُتُل فصل ییٚلہِ وۄپداونہٕ یی کُنہِ زٔمیٖنَس، سُہ زٔمیٖن یَتھ أسۍ وَنان چھِ فرٹایل۔ اَرزَتھ گٔے زٔمیٖنٕے، اَرزَتھ چھِ لیکھِتھ۔ اَرزَتھ، یہِ گٔے سٲنۍ زٔمیٖن۔ پھانٛٹھ، سُہ زٔمیٖن یَتھ ترٛڑٕ آسَن گٔمژٕ، بنجر زٔمیٖن۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ چروک۔ یِم چھِ کٕم لفظ چھِ، یِم نہٕ اَسہِ کٲشرِس منٛز چھِ کُنہِ جایہِ أسۍ وَنان پانہٕ۔ چروک۔ چروک چھِ وَنان تَتھ روٗدَس یُس تیز تیز پیٚیہِ، گُتُل روٗد پیٚیہِ۔ یِتھَے پٲٹھۍ چھِ لیکھِتھ یُپ۔ یُپ چھِ أسۍ یِتھ پٲٹھۍ تہِ وَنان کُنہِ ساتہٕ، ہے، یُپ ہسا آو۔ ییٚلہِ کُنہِ ساتہٕ آب یِوان، روٗد پٮ۪وان، پَتہٕ وَسان نالہٕ۔ سیٚکیُل، سیٚکیُل چھِ أسۍ یِتھ پٲٹھۍ تہِ وَنان۔ یَتھ زٔمیٖنَس کیٛاہ آسہِ؟ سیٚکھ آسہِ زیادٕ، تَتھ چھِ أسۍ وَنان، یہِ ہسا چھِ سیٚکیُل زٔمیٖن۔ سیٚکیُل۔ پَتہٕ پَرو أسۍ ییٚمیُک گۄڈٕنیُک پیراگرٛاف بۄنہٕ کَنہِ۔ حضرت شیخ نوٗر الدیٖن ولی نوٗرانی رحمتہ اللہ علیہ، أمِس سُنٛد ناو چھُ شیخ العالم تہِ، سُنٛد یہِ دوٚپ "اَن پوش تیٚلہِ ییٚلہِ وَن پوش" چھُ از تہِ تیُتھُے اہم تہٕ لگہٕ ہار، یُتھ شیخ العالم سٕنٛدِ زمانہٕ، یعنی الہٕ پلہٕ 650 ؤری برٛونٛہہ اوس۔ کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ وَنَن ہٕنٛدۍ کُلۍ چھِ وٕہٕرۍ ؤرِیَس سبز روزان۔ وٕچھتو پَنُن جنٛگُل، اَتھ چھا ہرُد لَگان اَمہِ دیٖدارَن؟ یِم چھِ سبزار ہمیشہِ ہاوان۔ وَن چھِ سٲنۍ بٔڑ اَرزَتھ۔ ارزتھ گٔے دولت، دولت، دولت۔ وَن چھِ سٲنۍ بٔڑ دولت۔ اَتہِ چھِ مکان، کٔدٕل، ہاؤس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ ربر چھِ ربر کُلٮ۪ن نِش حٲصِل سپدان۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ اگر کاغذ آسہِ ہے نہٕ، اِنسانن آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ یعنی کاغذ کتہِ تہِ درٛاے یا ربر کتہِ درٛاو، سُہ درٛاو یِمنٕے کُلٮ۪ن نِش۔ وَن چھُ زالُن تہِ یاف تھاوان۔ زالُن گٔے یِہوٚے لٔکٕر، زیُن۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹہٕ تہٕ پوش سۄلبہٕ سۄلبہٕ آسان، نِکۍ نِکۍ پوش تہِ آسان، یِمن دوا چھُ یِوان بناونہٕ۔ پتہٕ پَرو برٛونٛہہ کُن یہِ بیٚکہِ ساتہٕ۔